السلام علیکم بچو، آز چھُ اَسہِ ریڈ کراس سوسایٹی ہُنٛد ترٛیٚیِم حصہٕ پَرُن۔ سٲنِس ریاستس منٛز تہِ چھِ انڈین ریڈ کراس سوسایٹی از تام تھٮ۪کٕنۍ لایق کٲم کران آمٕژ۔ 1942 عیسوی منٛز کوٚر أمۍ تنظیٖمہِ جنگہٕ سۭتۍ تباہ گٔمتٮ۪ن لوٗکن مدد۔ ژرارِ شریف کِس نارِ وٲرۍداتس تہٕ جوہر ٹنلہِ پٮ۪ٹھ پسہِ ؤسِتھ یِنہٕ کِس سنگین حٲدثس دوران کوٚر انڈین ریڈ کراس سوسایٹی سۭتۍ سۭتۍ اَمچہِ ریاستی شاخ تہِ مُصیبت زدن مدد۔ والٹنگ قٲضۍ گُنڈس منٛز آو فروری 2005 عیسوی منٛز زبردست شِنہٕ طوٗفان۔ رٮ۪تہٕ وادن روٗز اَتہِ بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ واریاہ لُکھ تہٕ چاروٲے موٗدۍ۔ لاشہِ روزٕ واریاہس کالس شیٖنس تل۔ أتھۍ ؤرۍیَس منٛز آو 8مہِ اکتوبر زوردار بُنیُل تہٕ ییٚمۍ زبردست نۄقصان واتنوو۔ ہتہٕ بٔدۍ لوٗکھ موٗدۍ، بے شُمار لوٗکھ گٔیہِ چھۄکہٕ لد، مکانن گوٚو ڈُبڈاس۔ یِمن سارنٕے وٲرۍداتن تہٕ حٲدثن دوران روٗز ریڈ کراس سوسایٹی لوٗکن اِمداد واتناوان۔ رضاکار ٲسۍ دۄہس راتس کٲم کران۔ بُنیِلہِ سۭتۍ زیادٕ مُتٲثِر سپدن وٲلۍ علاقہٕ ٲسۍ پرٛونٛژھ، ورمُل تہٕ کۄپوور۔ اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھِ وٕنکٮ۪ن عالمی تہٕ مُقٲمی سطحس پٮ۪ٹھ واریاہ رضاکار تنظیٖم ہوٚل گٔنٛڈِتھ کامہِ منٛز آورِ۔ ہلال احمر تنظیٖم چھِ 1872 عیسوی پٮ۪ٹھ کٲم کران۔ بلڈ بینک چھِ قٲیِم آمٕتۍ کرنہٕ۔ اِنسانس پزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اکار بکار یُن، اِنسانس تہٕ اِنسٲنیتس قدٕر کرٕنۍ، دوٚیمٮ۪ن ہُنٛد دُکھ دود ژینُن تہٕ بٲے بنٛدتِس پوچھر دیُن۔ بوٗزِو سا، سٲنِس ریاستس منٛز تہِ چھِ انڈین ریڈ کراس سوسایٹی آز تام تھٮ۪کٕنۍ لایق کٲم کران آمٕژ۔ سون یہِ ریاست یُس ٲس جموں کشمیر، وۄنۍ بنے یہِ یوٗنین ٹیریٹری۔ اَتھ منٛز چھِ ریڈ کراس سوسایٹی کٔرمٕژ واریاہ اَصٕل کٲم، واریاہ کٲم کران آمٕژ، واریاہ اَصٕل کٲم کران آمٕژ۔ 1942 عیسوی منٛز کوٚر أمۍ تنظیٖمہِ جنگہٕ سۭتۍ تباہ گٔمتٮ۪ن لوٗکن مدد۔ 1942 منٛز یُس جنگ اوس گوٚمُت، تَمہِ سۭتۍ ٲس واریاہ تبٲہی گٔمٕژ، واریاہ لوٗکھ ٲسۍ گٔمٕتۍ تباہ، تِمن تہِ کوٚرُن مدد۔ ژرارِ شریف کِس نارِ وٲرۍداتس تہٕ جوہر ٹنلہِ پٮ۪ٹھ پسہِ ؤسِتھ یِنہٕ کِس سنگین حٲدثس دوران کوٚر انڈین ریڈ کراس سوسایٹی سۭتۍ سۭتۍ اَمچہِ ریاستی شاخ تہِ مُصیبت زدن مدد۔ ژرارِ شریف کِس نارِ وٲرۍداتس، ژرارِ شریفس دِتُکھ اَکہِ ؤریہِ نار، تَتہِ لوٚگ نار تَتھ نار وٲرۍداتس منٛز۔ بیٚیہِ یِم جوہر ٹنلہِ پٮ۪ٹھ پسہِ چھِ ؤسِتھ پٮ۪وان، شیٖن ییٚلہِ پٮ۪وان چھُ، پَتہٕ چھِ تَتہِ یِوان پَسہِ ؤسۍ ؤسۍ، روڈ چھِ گژھان بنٛد۔ تَتھ تہِ کوٚر أمۍ ریڈ کراس سوسایٹی مدد۔ تَمہِ دۄہ تہِ یِم نارٕ سۭتۍ، نارٕ وٲرۍدات سۭتۍ تَتہِ تبٲہی گٔے، تَتھ تہِ کوٚر أمۍ ریڈ کراس سوسایٹی مدد۔ والٹنگ قٲضۍ گُنڈس منٛز آو فروری 2005 عیسوی منٛز شیٖنہٕ طوٗفان۔ والٹنگ قٲضۍ گُنڈس منٛز آو اَکہِ ؤری 2005 منٛز آو تَتہِ شیٖنہٕ طوٗفان۔ زبردست شیٖن پیوٚو، تَمہِ سۭتۍ گوٚو واریاہ نۄقصان۔ رٮ۪تہٕ وادن روٗز اَتہِ بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ اَتہِ لٔگۍ رٮ۪تھ واریاہ، اَتہِ لٔگۍ رٮ۪تہٕ وادَے لٔگۍ اَتھ بیٚیہِ یہِ سیوٚد کرنَس، بیٚیہِ آباد کرنَس، بیٚیہِ یہِ پرٛٲنِس حالتَس پٮ۪ٹھ واتناونَس روٗز رٮ۪تہٕ وادَن اَتہِ کٲم چلان۔ واریاہ لوٗکھ تہٕ چاروٲے موٗدۍ۔ اَتہِ موٗدۍ لوٗکھ تہِ موٗدۍ اَمہِ شیٖنہٕ سۭتۍ تہٕ چاروٲے تہِ موٗدۍ۔ لاشہِ روزٕ واریاہَس کالَس شیٖنَس تَل۔ یِم لوٗکھ موٗدۍ، تِہِنٛز لاشہِ روزٕ واریاہَس کالَس شیٖنَس تَل۔ أتھۍ ؤرِیَس منٛز آو 8مہِ اکتوٗبر زوردار بُنیُل تہٕ ییٚمہِ زبردست نۄقصان واتنوو۔ أتھۍ ؤرِیَس منٛز آو 8 اکتوٗبر، أتھۍ 2005 منٛز آو زبردست بُنیُل تہٕ تَمہِ سۭتۍ ووت واریاہ نۄقصان۔ ہَتہٕ بٔدۍ لوٗکھ موٗدۍ، لوٗکھ موٗدۍ ہَتَن منٛز، بے شُمار لوٗکھ گٔے چھۄکہٕ لد، بے شُمار لوٗکھ گٔے زخمی۔ مکانَن گوٚو ڈوٚبہٕ ڈاس، مکان پھٕٹۍ۔ یِمَن سارنٕے وٲرۍداتَن تہٕ حٲدثَن دوران روٗز ریڈ کراس سوسایٹی لوٗکَن اِمداد واتناوان۔ یِم یِم حٲدثہٕ گٔے، یِمَن سارنٕے حٲدثَن دوران کوٚر ریڈ کراس سوسایٹی لوٗکَن مدد۔ رضاکار ٲسۍ دۄہَس راتَس کٲم کران۔ یِم رضاکار ٲسۍ، پننہِ مرضی پٮ۪ٹھ ٲسۍ تِم کُنہِ معاوضہٕ بغٲر کٲم کران۔ تِمَن اوس نہٕ کانٛہہ معاوضہٕ تَتھ مِلان۔ تِم روٗدۍ راتَس تہٕ دۄہَس کٲم کران۔ بُنلہِ سۭتۍ زیادٕ مُتٲثِر سپدَن وٲلۍ علاقہٕ ٲسۍ پرٛونٛس، وَرمُل تہٕ کۄپوور۔ بُنلہِ سۭتۍ کٕمَن علاقَن ووت زیادٕ نۄقصان؟ اَکھ ووت پُنچھَس، بیٚیہِ ووت بارہمولہَس تہٕ بیٚیہِ ووت کۄپوٲرِس۔ اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھِ وٕنکٮ۪ن عالمی تہٕ مُقٲمی سطحس پٮ۪ٹھ واریاہ رضاکار تنظیٖم ہول گٔنٛڈِتھ کامہِ منٛز آوٕرۍ۔ دَپان، اِنسانَن تہٕ اِنسانیتَس خدمت کرنہٕ خٲطرٕ چھِ وٕنکٮ۪نَس واریاہ تنظیٖمہِ عالمی سطحس پٮ۪ٹھ دُنیاہَس منٛز کامہِ کران۔ ہلال احمر تنظیٖم چھِ 1872 عیٖسوی پٮ۪ٹھ کٲم کران۔ اکھ تنظیٖما چھِ، اَتھ تنظیٖم چھِ ناو ہلال احمر تنظیٖم۔ یہِ کر پٮ۪ٹھ چھِ کٲم کران؟ یہِ چھِ کران 1872 پٮ۪ٹھ کٲم۔ بلڈ بینک چھِ قٲیِم کرنہٕ آمٕتۍ۔ بلڈ بینک چھِ آمٕتۍ قٲیِم کرنہٕ۔ بلڈ بینک گوٚو ییٚتہِ خوٗن جمع کٔرِتھ ضوٚرَتھ مندَن دِنہٕ چھُ یِوان۔ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اَکار بَکار یُن۔ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ اَکھ أکِس مدد کَرُن، اَکھ أکِس بَکار یُن، اِنسانَس تہٕ اِنسٲنیتَس قدٕر کَرٕنۍ، اِنسانَن تہٕ بیٚیہِ اِنسٲنیتَس کَرٕنۍ قدٕر۔ اِنسانَس منٛز گژھِ آسٕنۍ اِنسٲنیت، دوٚیمٮ۪ن ہُنٛد دُکھ دود ژینُن، باقیَن یِمَن کٲنٛسہِ آسہِ کینٛہہ دُکھ آسہِ، کینٛہہ مُصیٖبت آسہِ، کینٛہہ پریشٲنی آسہِ، تَتھ منٛز شریٖک گژھُن، تِمَن تَمہِ وقتہٕ مدد کَرُن تہٕ بٲے بنٛدتِس پوچھر دیُن، بیٚیہِ پانہٕ ؤنۍ برادٔری سان روزُن۔